خانٛدرَس منٛز اگر أسۍ مِٹھایہِ بۄکسو بدلہٕ یہِ رہبر سٕنٛدۍ فوٹو، شہداہن ہٕنٛدۍ فوٹو یا أسۍ کِتاب دِوان چھِ، یہِ چھا جٲیِز کِنہٕ کِہیٖنۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنِچ کَتھ چھِ اَسہِ ییٚتنَسَن یہِ وٕچھِنۍ کہِ یِم فوٹو أسۍ دِوان چھِ، یِم کیٛازِ چھِ أسۍ دِوان؟ کیٛازِکہِ سماجَس منٛز وٕچھ اَسہِ، بِدعات گٔے واریاہ زیادٕ، فضوٗل خرچی چھےٚ واریاہ زیادٕ گژھان، یِم حرام کامہِ ژایہِ یِمَن سانٮ۪ن خانٛدرَن منٛز۔ لہذا اَسہِ زون جان تہٕ بہتر، بجایہِ یہِ حرام کٲم، أسۍ دِمو یہِ حلال کٲم، أسۍ دِمو یہِ کِتاب یا دِمو کٲنٛسہِ یہِ فوٹو۔ اَتھ خٲطرٕ چھُ اَسہِ أکِس چیٖزَس کُن دھیان تھاوُن ضروٗری، کہِ یہِ نہٕ یہِ گژھِ کہِ ییٚمہِ چیٖزٕ خٲطرٕ اَسہِ یِم فوٹو چُنۍ، صُبحَس گژھِ یِمَن فوٹوَن منٛز تہِ سُے چیٖز۔ اَسہِ ٲسۍ یِم فوٹو اَمہِ موٗجوٗب أنۍمٕتۍ کہِ سٲنِس خانٛدرَس منٛز گژھِ نہٕ اِسراف گژھُن کِہیٖنۍ تہِ نہٕ، فضوٗلیات گژھن گژھٕنۍ کِہیٖنۍ تہِ نہٕ، یِم فضوٗل پونٛسہٕ گژھن نہٕ ضایع گژھٕنۍ اَتھ جایہِ کِہیٖنۍ۔ وۄنۍ اگر صُبحَس أسۍ یِمو، اَمہِ پَتہٕ دَپو یَتھ فوٹوَس منٛز فلٲنۍ چیٖز، فلٲنۍ چیٖز، فلٲنۍ چیٖز، فلٲنۍ چیٖز چھِ اَتھ منٛز اِضٲفی کَرُن، یعنی یُس فوٹو مےٚ 50 یا 100 رۄپیَس یِوان اوس، یِہوٚے فوٹو بَناوَن بہٕ 500 یا 1000 رۄپیُک تہٕ ہاوٕ پَنُن تھزر تہٕ بَجر کہِ بہٕ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُس کہِ بہٕ چھُس 1000 رۄپیُن فوٹو دِوان تۄہہِ۔ اَتنَسَن روٗز نہٕ وۄنۍ اَتھ فوٹوَس تہٕ اَتھ مِٹھایہِ ڈَبَس کٕہٕنۍ تہِ فرق۔ باقٕے معتدل اندازس منٛز یہِ فوٹو دیُن یا کِتاب دِنۍ، یہِ چھِ تَمہِ فضوٗلیات کھۄتہٕ، یُس زن فضوٗلیات أسۍ آز یِمن خانٛدرن منٛز انجام دِوان چھِ، تَمہِ نِش چھِ یہِ ہتھ گُنہٕ بہتر۔